یاسیٖن والقرآن الحکیٖم۔ میٲنِس کاو چھُ آسان کرٛہُن وَنُن، یار، ژٕ چھُکھ اَپُز وَنان میٲنِس۔ السلام علیکم دوستو، یُس میٲنۍ چینل کٲشُر بوے چھِ دوستو، تَتھ پٮ۪ٹھ گٔے 30,000 سبسکرایب کمپلیٖٹ۔ دوستو، اَسہِ چھِ اَکھ پارٹی کَرٕنۍ۔ مےٚ چھُ لۄکُٹ بوے سۭتۍ تُلمُت، تِکیٛازِ یہِ چھُ لۄکُٹ، تَوَے پیوٚو مےٚ پَتھر بِہُن۔ دوستو، اَتھ پارٹی منٛز کیٛاہ چھُ اَسہِ کَرُن؟ یعنی تُہۍ ٲسِو وٕچھان کشمیٖرَس منٛز واریاہ یوٗٹیوٗبر، یُتھُے تِمَن سبسکرایب چھِ گژھان واریاہ، تِم کیٛاہ پارٹی چھِ دِوان؟ تِم چھِ ڈانس وغیرہ کَران۔ مگر یُس سُہ لۄکُٹ بوے چھُ، ژےٚ کیٛاہ چھُے آز کَرُن نیران؟ کیٛاہ چھُے ژےٚ یاسیٖن پَرُن۔ یاسیٖن شریٖف چھُ أمِس بوزناوُن، یعنی أمۍ کوٗتاہ چھُ یاد کوٚرمُت؟ اَکھ رُکوٗع چھُ أمۍ یاد کوٚرمُت۔ اے، ژےٚ کیٛاہ چھُے ناو یارا؟ تعارُف کرناو یِمن۔ بڑیو وَن، بڑیو۔ ابو بکر۔ کیٛاہ ابو بکر؟ سورُے وَن ناو۔ ابو بکر عثمان علی، یاران نبی سب سے جدی۔ یہِ چھُ وَنان، مےٚ چھُ ناو ابو بکر عثمان علی یاران نبی سب سے جدی۔ یہِ چھُ وَنان، مےٚ چھُ یہِ ناو۔ دوستو، اَسہِ چھِ آز پارٹی کَرٕنۍ، یعنی اَسہِ چھِ أنۍمٕتۍ چیٖز، چیٖز ہاو ژٕ یِمن۔ چیٖز، اَسہِ چھِ پارٹی کَرٕنۍ یار، بیٚیہِ بوزناو یہِ یاسیٖن شریٖف۔ دوستو، ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ، تو let's start the video. أمِس چھِ بوزناوُن آز یاسیٖن شریٖف۔ دوستو، یہِ چھُ مےٚ سۭتۍ لۄکُٹ بوے۔ خۄش چھُکھا؟ بڑیو وَن، خۄش چھُکھا؟ آ۔ وۄنۍ کیٛاہ چھُکھ ژٕ یِمَن وَنان؟ سٲنۍ چینل کیٛاہ چھِ کَرٕنۍ؟ سبسکرایب۔ سبسکرایب چھِ سٲنۍ چینل کَرٕنۍ۔ یہِ چھُ وَنان، آز گٔے مےٚ 30,000 سبسکرایب کمپلیٖٹ۔ یُتھُے أمِس لوٚگ پَتہ سٲنۍ چینلہِ پٮ۪ٹھ گٔے 30,000 سبسکرایب کمپلیٖٹ۔ یہِ چھُ وَنان، وۄنۍ یہِ چھِ میٛٲنۍ چینل۔ یہِ چھُ وَنان، اَتھ منٛز چھِ اَسہِ حِصہٕ، اوٚڑ چھُ چٲنۍ تہٕ اوٚڑ چھُ میٛٲنۍ۔ وۄنۍ کٔمۍ سٕنٛز چھِ یہِ چینل؟ میٛٲنۍ۔ چٲنۍ چھا؟ ہے، بِلیا، ہے، کوٚت چھُکھ ژَلان یار؟ أمۍ ووٚن مےٚ یَتَتھ کاو کیُتھ چھُ آسان۔ میٲنِس کاو چھُ آسان کرٛہُن وَنُن، یار، ژٕ چھُکھ اَپُز وَنان۔ میٲنِس کیٛازِ؟ أمۍ ہوو مےٚ اَکھ کاو، دوستو، یہِ چھِ تھوڑا سفید، تہِ تۄہہِ ہاوو بہٕ یار۔ أمۍ کوٚر مےٚ یار اَتَتھ تھوڑا یار کرٛٹِسایز۔ یہِ چھُ وَنان، ژٕ چھُکھ وَنان کاو چھُ کرٛہُن، یَتَتھ چھُ کاو اَکھ سفید تہِ۔ تو دوستو، یہِ چھُ وَنان، بہٕ تھوٚکُس، مےٚ تُل کھُنِس یار، یہِ تُل مےٚ کھُنہِ منٛز یار، یہِ چھا کَم گوٚب یار۔ بیٚیہِ چھِ یہِ وَنان کیٛاہ تام، آز چھِ شُرٮ۪ن نِوان، یہِ چھِ کھۄژان، کیٛاہ چھِ یارا؟ شُرٮ۪ن نِوان۔ شُرٮ۪ن چھا نِوان؟ بَڑیو وَن، بَڑیو، کیٛاہ چھِ؟ شُرٮ۪ن نِوان۔ شُرٮ۪ن چھِ آز نِوان، یہِ چھُ وَنان، بہٕ چھُس کھۄژان یار، ژےٚ ووٚنتَس بہٕ خبر کَپٲرۍ۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان یار؟ یاسیٖن چھُے ژےٚ بوزناوُن، یاسیٖن شریٖف، ہا؟ تیٚلہِ بوزناوکھا گۄڈٕنٮ۪تھ؟ گۄڈٕنٮ۪تھ کھٮ۪کھا بِسکِٹ؟ أمِس خٲطرٕ چھُ مےٚ بِسکِٹ تہِ اوٚنمُت، گۄڈٕنٮ۪تھ کھیٚیہِ یہِ بِسکِٹ، پَتہٕ أمِس پھیرِ تھوڑا ہوش یار، پَتہٕ کَرِ یہِ سٹاٹ یاسیٖن۔ دوستو، فاینٔلی چھُ وَنان، بہٕ بوزناوٕ یاسیٖن شریٖف۔ پَر ژٕ گۄڈٕنٮ۪تھ اعوذ باللہ من الشیطان۔ اعوذ باللہ من الشیطان الرجیم۔ یاسین والقرآن الحکیم، انک لمن المرسلین علی صراط مستقیم، تنزیل العزیز الرحیم، لتنذر قوما ما انذر آباؤہم فہم غافلون، لقد حق القول علی اکثرہم فہم لا یؤمنون۔ انا جعلنا فی اعناقہم اغلالا فہی الی الاذقان فہم مقمحون، وجعلنا من بین ایدیہم سدا ومن خلفہم سدا فاغشیناہم فہم لا یؤمنون، وجعلنا من بین ایدیہم سدا ومن خلفہم سدا فاغشیناہم۔ یُتُے چھا ژےٚ یاد؟ فہم لا یبصرون۔ وسواء علیہم اانذرتہم فہم لا یبصرون۔ دوستو، فی الحال أمِس اوس اکھ رکوع کوٚرمُت، اوس مےٚ أمِس یاد۔ نیکسٹ ٹایم ییٚلہِ سٲنۍ چینلہِ پٮ۪ٹھ گژھن 50K، انشاء اللہ، تَمہِ دۄہ کیٛاہ بوزناوکھ ژٕ؟ پوٗرٕ بوزناوکھا یاسیٖن سورُے؟ ییٚلہِ اَسہِ چینلہِ گژھن جلدی، یِمن چھُ وَنُن، اَسہِ کٔرِو سپورٹ۔ ییٚلہِ سٲنۍ چینلہِ پٮ۪ٹھ گژھن 50,000 سبسکرایب، تَمہِ دۄہ کیٛاہ پَرکھ ژٕ یاسیٖن؟ یاسیٖن۔ برابر۔ کیٛاہ پَرکھ؟ برابر۔ کیٛاہ پَرکھ یاسیٖن تَمہِ دۄہ؟ برابر۔ یِمن وَن، وۄنۍ دِیِو اَسہِ اِجازت۔ اللہ حافظ۔ وۄنۍ دِیِو، بَڑیو وَن کو، بَڑیو یار۔ اِجازت، اللہ حافظ۔ بیٚیہِ وَن کو بیٚیہِ۔ وۄنۍ دِیِو اِجازت، اللہ حافظ۔ وۄنۍ دِیِو أمِس اِجازت، اللہ حافظ۔ أسۍ گٔے کٲشِرۍ دھونا سٲری، باقٕے گٔے بکواس۔ پتہٕ کَنہِ سارنٕے یو پتہٕ خٲبت، برونٛٹھ کَنہِ چھُ یَتھ واس۔ أسۍ گٔے اکھ۔